اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھو بچو، سون یُس أزیُک کلاس چھُ، سُہ چھُ اَسہِ کلاس فٔسٹٕکۍ اُردو منٛز چوٗز کوٚرمُت۔ تہٕ سون یُس ٹاپِک چھِ کلاس فٔسٹَس خٲطرٕ، چوٗنٛکہِ آز گوٚو ڈیٹ 23، 23rd of April 2021۔ ٹاٹھو بچو، سون یُس ٹاپِک چھُ، أسۍ یِمو پنٛنِس ٹاپِکَس پٮ۪ٹھ، سُہ چھِ تے، یعنی کہِ یُس حروٗف تہجی چھِ، تِمو منٛز چھِ اَکھ حروٗف تہجی یَتھ أسۍ وَنان چھِ تے۔ یہِ گوٚو حروٗف تہجی، یعنی کہِ تے، تے ساوُنٛڈ۔ اَسہِ چھُ وٕچھُن آز تے سۭتۍ کُس کُس چھُ یِوان۔ تے چھُ اَسہِ پَیی، یہِ چھُ حروٗف تہجی۔ تہٕ اَمہِ سۭتۍ کٕم کٕم وٲڈ چھِ یِوان، اَمہِ سۭتۍ کٕم کٕم الفاظ چھِ یِوان۔ ٹاٹھو بچو، أسۍ چھِ گۄڈٕنیتھٕے وٕچھان أکہِ پَن پونٛپر، یَتھ أمِس أسۍ وَنان چھِ کٲشِر پٲٹھۍ پَن پونٛپر۔ أمِس چھِ أسۍ وَنان اُردو پٲٹھۍ گوٚو یہِ چھِ تے سۭتۍ یِوان۔ أکہِ گۄڈٕنیُک چھُ اَتھ یِوان تے، گوٚو تے سۭتۍ گوٚو، أسۍ چھِ کٲشِر پٲٹھۍ وَنان اَتھ پَن پونٛپر، اُردو پٲٹھۍ چھِ وَنان تے سے تِتلی۔ یہِ چھِ واریاہ خوٗبصوٗرت اَکھ جانوَر، اَکھ لۄکُٹ اَکھ اِنسٮ۪کٹ اَکھ۔ یہِ چھِ آسان وُڑان اورٕ یورٕ، مگر یہِ چھِ واریاہ خوٗبصوٗرت، یَتھ اِنٛگلِش پٲٹھۍ أسۍ وَنان چھِ بَٹَرفلاے۔ گوٚو تے سے تِتلی، تے سے تِتلی۔ پَتہٕ چھِ بیٛاکھ اَسہِ تے سے تالا۔ ٹاٹھیو بچو، تے سے کیٛاہ گوٚو؟ تالا۔ تالا چھِ أسۍ وَنان قُلفَس، لاک، LOCK lock, یَتھ أسۍ اِنٛگلِش پٲٹھۍ چھِ وَنان۔ گوٚو یُس یہِ تالا چھُ، یہِ چھُ أسۍ دروازٕ بنٛد، اگر اَسہِ دروازٕ بنٛد آسہِ تھاوُن، اَسہِ آسہِ ژوٗرِ نِش بچاوُن پَنُن سامان، أسۍ چھِ تھاوان اَتھ دروازَس کیٛاہ لگٲیِتھ؟ تالا۔ یعنی کہِ أسۍ چھِ تھاوان قُلُف اَتھ لگٲیِتھ، یَتھ أسۍ کٲشِر پٲٹھۍ وَنان چھِ قُلُف۔ پَتہٕ گوٚو تے سے تاج۔ ٹاٹھیو بچو، تے سے کیٛاہ گوٚو؟ تاج۔ تے سے کیٛاہ گوٚو؟ تاج۔ تے سے تاج۔ یُس یہِ تاج چھُ، یہِ چھُ واریاہ خوٗبصوٗرت چیٖز اَکھ۔ واریاہ سٲری کران تمنا، اَسہِ گژھِ یہِ تاج آسُن۔ تہٕ یہِ تاج چھُ آسان بادشاہَن، تِہنٛزن خاندارٮ۪ن، مطلب، برونٛٹھ ٲسۍ آسان زیادٕ بادشاہ، تِم ٲسۍ لاگان یہِ تاج۔ اَمہِ تاجہِ سۭتۍ اوس اَسہِ پَے لگان، یہِ چھُ بادشاہ۔ ٹاٹھیو بچو، پَتہٕ گوٚو تے سے ترازو، تے سے ترازو۔ ترازو چھِ أسۍ وَنان ٹاٹھیو بچو کَتھ؟ ترٛکرِ، یَتھ أسۍ اُردو پٲٹھۍ چھِ وَنان ترٛکر، یا کٲشِر پٲٹھۍ یَتھ أسۍ ترٛکر چھِ وَنان، اُردو پٲٹھۍ چھِ أسۍ وَنان اَتھ ترازو۔ یعنی کہِ سون یُس ٹاپِک اوس، سُہ اوس تے۔ تے سۭتۍ کٕم کٕم چیٖز چھِ یِوان، کٕم کٕم الفاظ چھِ یِوان۔ اَتھ منٛز آسہِ تے سے تِتلی، تے سے تالا، تے سے تاج، تے سے ترازو۔ یعنی کہِ اَسہِ پٔرۍ ژور، تے سۭتۍ پٔرۍ اَسہِ ژور الفاظ۔ اَمہِ سۭتۍ چھِ واریاہ یِوان باقی تہِ، البتہ اَسہِ پٔرۍ ژور۔ اَسہِ پوٚر تے سے تِتلی، اَکھ پوٚر اَسہِ تِتلی، بیٚیہِ پوٚر اَسہِ تے سے تالا، تے سے تاج، تے سے ترازو۔ بیٚیہِ تہِ چھِ یِوان واریاہ کینٛہہ، مِثال تے سے تالاب، ترخان، واریاہ واریاہ وٲڈ چھِ اَسہِ یِوان اُردوٗوَس منٛز تے سۭتۍ، مگر اَسہِ پٔرۍ آز ژور۔ یِم ژور گژھن اَسہِ پَے آسٕنۍ۔ یِم ژور گژھن اَسہِ پَے آسٕنۍ۔ اَکھ گوٚو تِتلی، أکۍ چھِ تِتلی ہٲیِتھ، تے سے تِتلی، بیٚیہِ گوٚو تے سے تالا، بیٚیہِ گوٚو تے سے تاج، بیٚیہِ گوٚو تے سے ترازو۔ ٹھیٖک چھا؟ آز پوٚر اَسہِ تِتلی، تالا، تاج، ترازو۔ یہِ گوٚو تے۔ ساروِیَن چھُ پَے اَسہِ، یہِ گوٚو تے۔ گوٚو تے سۭتۍ کٕم کٕم چیٖز آیہِ اَسہِ؟ تے سے تِتلی، تے سے تالا، تے سے تاج، تے سے ترازو۔ انشاء اللہ رحمان، مےٚ چھُ اُمید تۄہہِ آسیو ساروِیَن سمجھ آمُت۔ تہٕ انشاء اللہ پَرو أسۍ صُبحَس ٹے۔ صُبحَس چھُ اَسہِ پَرُن اَمہِ پَتہٕ ٹے، یعنی کہِ آز اگر اَسہِ تے پوٚر، صُبحَس چھُ اَسہِ پَرُن ٹے۔ اَسہِ لوٚگ آز پَے تے سۭتۍ کٕم کٕم الفاظ چھِ یِوان، تِم پٔرۍ اَسہِ تِتلی، تالا، تاج، ترازو۔ تہٕ مےٚ چھُ اُمید تۄہہِ آسہِ اَصٕل پٲٹھۍ سمجھ آمُت۔ شُکریہ۔ السلام علیکم ورحمۃ اللہ۔